السلام علیکم ٹاٹھیو بچو، از پرو أسۍ سبق نمبر 2، آب۔ مےٚ چھِ وۄمید تُہۍ تھٲیِو پنٕنۍ کِتاب پانس برٛونٛہہ کنہِ تہٕ بہٕ کرٕ ییٚمہِ سبقٕچ تعلیٖم۔ بسم اللہ۔ آب چھُ سون سبق۔ زِندٕ روزنہٕ باپتھ یِتھ پٲٹھۍ ہوا تہٕ کھٮ۪ن ضروٗری چھِ، تِتھے پٲٹھۍ چھُ آب تہِ ضروٗری۔ آب چھُ ترٛیشہِ رنٛگہٕ استعمال گژھان تہٕ اَمہِ علاوٕ چھُ کھٮ۪ن بیترِ تیار کرنہٕ باپتھ تہِ درکار یِوان۔ آبہٕ سۭتۍ چھِ أسۍ پَلو چھلان تہٕ پَنُن پان صاف تھاوان۔ آب چھُ کۄلو، کرٛیلیو، نالو تہٕ دٔریاوو منٛز اَننہٕ یِوان۔ اِنسان چھُ خۄد غرض تہٕ سُہ چھُ پننہِ مطلب باپتھ آب ضایع کران تہٕ اَتھ منٛز ناپٲکی ترٛاوان۔ ناصاف آب چٮ۪نہٕ سۭتۍ چھِ اِنسان تہٕ باقی زُو زٲژ مُختٔلِف بٮ۪مارٮ۪ن منٛز ہٮ۪نہٕ یِوان۔ وۄنۍ چھُ اِنسانَس پانہٕ سونٛچُن زِ سُہ کِتھ پٲٹھۍ تھاوِ آب صاف، تاکہِ زٔمیٖنہٕ پٮ۪ٹھ موٗجوٗد زُو زٲژ ہٮ۪کَن ناصاف آبہٕ سۭتۍ سپدن واجنیو بٮ۪ماریو نِش بٔچِتھ۔ ٹاٹھیو بچو، کہِ یُس آب چھُ، آب چھُ پرٛٮ۪تھ کٲنٛسہِ زُو زٲژ ہٕنٛدِ باپتھ ضروٗری۔ یِتھ پٲٹھۍ زن أسۍ کہِ کانٛہہ تہِ زُو زٲژ چھُ کھٮ۪ن چٮ۪ن أسۍ استعمال کران، آب چھِ أسۍ کھٮ۪نہٕ رنٛگہٕ تہِ استعمال کران، کہِ ترٛیش چھِ أسۍ استعمال کران، یا بتہٕ رننہٕ خٲطرٕ چھِ أسۍ استعمال کران، سیُن وغیرہ رننہٕ خٲطرٕ چھِ أسۍ یہِ آب استعمال کران، یا پَلو بیترِ چھِ أسۍ چھلان، اَمہِ خٲطرٕ چھِ اَسہِ آب ضروٗرت، یا گرن ہٕنٛز صفٲیی کرنہٕ خٲطرٕ چھِ اَسہِ آبٕچ ضروٗرت، یا کھہن منٛز یَپٲرۍ أسۍ تھل وغیرہ لگاوان چھِ، تِژھ بٲرۍ تہِ چھِ اَسہِ آبٕچ ضروٗرت۔ غرض کہِ یِم تہِ زُو زٲژ چھِ، زِندٕ زُو زٲژ چھِ، یِمن چھِ آبٕچ ضروٗرت آسان۔ اور یہِ آب کَتہِ چھِ اَسہِ حٲصِل گژھان؟ یہِ آب چھِ اَسہِ حٲصِل گژھان کۄلو منٛز چھِ اَسہِ یہِ آب آسان، کرٛیلیو منٛز چھِ نیران اَسہِ، نالو منٛز چھِ نیران، دٔریاوو منٛز چھِ نیران، ناگو منٛز چھِ نیران۔ اور یِمو منٛز یہِ آب نیران چھُ اور یِہوٚے آب چھِ أسۍ مُختٔلِف طریٖقو سۭتۍ استعمال کران، مُختٔلِف طریٖقن منٛز استعمال کران۔ مگر یہِ اِنسان یُس چھُ، یہِ اِنسان چھُ اکھ خۄد غرض، یعنی کہِ مطلبی چھُ یہِ اِنسان، خۄد غرض چھُ اِنسان، لالچی چھُ یہِ اِنسان۔ یہِ چھُ پننہِ غرضہٕ باپتھ، پننہِ فٲیدٕ باپتھ، پننہِ مطلب باپتھ یہِ آب ضایع کران۔ یہِ آب ضایع کِتھ کٔنۍ چھِ کران؟ یہِ چھِ پننہِ گرن منٛز یُس تہِ گندگی، ناپٲکی نیران چھِ، غلاظت نیران چھِ، سُہ چھِ یِمن منٛز، اَتھ آبَس منٛز دٲرِتھ دِوان۔ اور یُس یہِ ناصاف آب سۭتۍ پتہٕ یُس اِنسان یہِ ناصاف آب استعمال کرِ، ترٛیشہِ رنٛگہٕ استعمال کرِ، یا کہِ پَلو چھلنہٕ رنٛگہٕ استعمال کرِ، اور اَمہِ سۭتۍ چھِ یہِ اِنسان بٮ۪مارٮ۪ن منٛز ولنہٕ یِوان۔ وۄنۍ چھُ اِنسانَس اَتھ بارَس منٛز پانہٕ سونٛچُن کہِ یہِ آب کِتھ پٲٹھۍ روزِ صاف، یہِ آب کِتھ پٲٹھۍ ہٮ۪کو أسۍ صاف تھٲیِتھ، اور یِم تہِ دُنیاہَس منٛز یَتھ زٔمیٖنَس پٮ۪ٹھ موٗجوٗد زُو زٲژ چھِ، اور یِم کِتھ پٲٹھۍ ہٮ۪کَن اَمہِ ناصاف آبہٕ سۭتۍ سَپدَن واجیٚنۍ یِم بٮ۪مارِ چھِ، یِمو نِش بٔچِتھ۔ اَتھ سبقَس منٛز چھِ کینٛہہ الفاظ تِم استعمال آمٕتۍ کرنہٕ، یِمَن أسۍ وَنو کہِ یِم ہسا چھِ لفظ، اور لفظ چھِ آمٕتۍ استعمال کرنہٕ، اور أسۍ ہسا ہٮ۪کو تِہُنٛد ضد تہِ استعمال کٔرِتھ۔ مثال کے طور پر نِمہٕ بہٕ تۄہہِ کہِ یَتھ منٛز چھِ اَسہِ کینٛہہ لفظ استعمال گوٚمُت ناصاف، یَتھ منٛز چھِ اَسہِ کینٛہہ لفظ استعمال گوٚمُت ناصاف۔ اگر أسۍ لیکھو، یہِ چھُ ناصاف، یہِ چھُ لفظ، اور اگر أسۍ اَتھ ضد لیکھو، ضد یی اَتھ صاف، یا وَنو شُد۔ یا لیکھو أسۍ ناپٲکی چھِ اَتھ منٛز استعمال گوٚمُت، أسۍ لیکھو ناپاک۔ ناپاکس لیکھو أسۍ پاک، ناپاکس چھِ ضد پاک۔ یا کہِ یِتھَے پٲٹھۍ اگر أسۍ کینٛہہ تہِ الفاظ بیٚیہِ استعمال ہٮ۪کو کٔرِتھ، یہِ لیکھو کار، لیکھوس ناکار۔ یا لیکھوس کامیاب، ناکام، یا ناکامیاب تہِ۔ یا لیکھوس نب، نب گوٚو آسمان، اور لفظ ضد لیکھو اَتھ زٔمیٖن۔ یِم گٔے کینٛہہ لفظ چھِ یَتھ منٛز استعمال گٔمٕتۍ، ناصاف، ناپاک، کہِ آب کِتھ پٲٹھۍ چھِ گژھان ناپاک، آب کِتھ پٲٹھۍ چھِ ناصاف گژھان۔ اور مےٚ چھِ اُمید تۄہہِ آسہِ یہِ سبق سمجھ آمُت، یہِ آب لیسن نمبر 2 آسہِ تۄہہِ سمجھ آمُت۔ اور اَمہِ خٲطرٕ دِمہٕ بہٕ تۄہہِ ہوم اساینمنٹ، یُس لفظ چھُ، یِتھَے پٲٹھۍ بنٲیِو تُہۍ لفظ تہٕ ضد، لفظ تہٕ ضد، لفظ تہٕ ضد۔ بَنٲیِو اور لیکھِو پنٛنہِ کاپی پٮ۪ٹھ کہِ لگ بگ 10-10 لفظ بَنٲیِو تُہۍ، 10 لفظ بَنٲیِو اور تِمَن 10 لفظن ہُنٛد ضد لیکھِو تُہۍ۔ اور پَتہٕ کٔرِو تُہۍ مےٚ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ تُہۍ سٮ۪نٛڈ کَران چھِو میٛٲنِس واٹس ایپ نمبرَس پٮ۪ٹھ، تِتھَے پٲٹھۍ کٔرِو تُہۍ میٛٲنِس واٹس ایپ نمبرَس پٮ۪ٹھ تِم سٮ۪نٛڈ اور بہٕ کَرٕ تِم چیک اور پَتہٕ دُبارٕ لیکھِو تُہۍ پَنٕنۍ تِم کاپی پٮ۪ٹھ۔ شُکریہ۔